یتیٖمی زٲنِو تُہۍ پانہٕ۔ ییٚلہِ کٲنٛسہِ مول مران، پتھ کُن بچہِ روزان، یہِ چھُ یتیٖم گژھان۔ دپان، یتیٖمس اگر بُتھِ پیٚٹھۍ اتھٕ پھِروو نا، سٮ۪ٹھاہ عبادت چھس۔ مگر ییٚلہِ امام حسین شہیٖد کوٚر، کِتھ پٲٹھۍ گٔے امام حسین یتیٖم؟ اللہ۔ کیٛاہ حسن چھُ کران؟ محبو، امام حسین یتیٖم۔ ؤنِو، مدیٖنن شامٕے کوٚر حق۔ امام حسین یتیٖمن۔ تُہۍ تہِ ؤنِو نا، مدیٖنن شامٕے کوٚر حق۔ اللہ اکبر، یہِ شامٕے کیٛاہ گوٚو؟ شام، اللہ اکبر۔ مدیٖنن کوٚرُکھ شام امام حسین یتیٖم۔ مدیٖنن شامٕے کوٚر حق۔ پتہٕ ماریو، اللہ تعالیٰ تھٲینو پتہٕ صاحبہ۔ امام حسین اَڈٕ کلین۔ نہ، نرِ تُلو نہ، لیلہٕ کران۔ مدیٖنن شامٕے کوٚر حق۔ اللہ تعالیٰ چھُ اوس نا کھیوٚمن منٛز۔ زانان ٲسۍ کُنہِ اَندٕ واتہِ نا ترٛیش، مگر کیٛاہ ٲسۍ تِم معصوٗم کران، کیٛاہ ٲسۍ تِم یتیٖم کران؟ ٲسۍ اَسہِ پھیرن ٲس ہن ہے، ؤنِو نا، ترٛیشہِ دامے ژھانٛڈان مرنُک۔ نہ، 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 پتہٕ مہ۔ ہے، جان چھِ امام حسین، کہاب کٔرۍزٮ۪ن، کہاب کٔرۍزٮ۪ن۔ نرِ تُلۍزِ امام حسین ناو۔ وۄنۍ ٲسۍ امام حسین معصوٗم، اَسہِ پھیرن ٲس ہن۔ کُس امام حسین علیہ السلام؟ وۄنۍ گوٚو، پتہٕ ما چھُنا مسجد منٛز؟ نہ، نہ، ترٛوو بِہِتھٕے کرو یَتھ۔ ٲسۍ امام حسینٕنۍ معصوٗم، اَسہِ پھیرن ٲس ہن۔ ما تھایہِ معمارِ کربلا سٕے ناو؟ کِتھ پٲٹھۍ اوس امام حسین؟ کِتھ پٲٹھۍ روٚچھ جناب زہرا؟ وۄنۍ گوٚو یُس یہِ امام حسین۔ اگر تٔسۍ امام حسینس کیٛاہ کوٚرُکھ؟ مۄہہِ بو، تٔسۍ سر ژٔٹِتھ نازس لٔدِتھ، تٔسۍ سر۔ کیٛاہ کوٚر امام؟ مۄہہِ بو، تٔسۍ سر۔ ییٚلہِ امام حسین شہیٖد کوٚرُکھ، سر کوٚرُکھ نا نازس۔ وُنہِ ٲسۍ نہٕ بوزان، تتھ تل آیہِ جناب زینب۔ وُنہِ اوس 18 باین کٔرۍ لیل جناب زینب۔ مگر بیمارِ کربلاہس کٔرِکھ زنجیٖر۔ دوٚپس، یا امام، جل پَس۔ اَسہِ چھُ چٲنِس باب سُنٛد سر نیُن یزیدس۔ اَسہِ میلہِ انعام۔ ٲسۍ بیمارس تہٕ ناچارس، ٲسۍ بیمارس۔ ؤنِو نا ٹُکہٕ وَنَے، گُرٮ۪ن برونٛٹھ برونٛٹھ۔ دَپان بیمارِ کربلا اوس نہٕ پٔکِتھ ہٮ۪کان۔ دَپان چھِس، یا امام، جل پَکھ۔ ہاے ہاے۔ مگر بابن دَپان جلا کوٚرمُت۔ بیمارِ سۭتۍ ہٮ۪کان پٔکِتھ۔ ضعف اوس یِوان بیمارِ کربلا۔ مگر کیٛاہ حال اوس ژوٗرمِس امام سُنٛد؟ کاکا روز پننہِ جایہِ۔ اگر مجلس منٛز کانٛہہ بیمار چھُ، خدایا، شفیع بھائی سُے بیمارِ کربلا، کُنہِ بیمارن بخش شفا۔ کیٛاہ حال اوس بیمارِ کربلا سُنٛد؟ نہ، نرِ تُج لیل کران وۄنۍ۔ سُہ اوس جایہِ۔ کٔرِو پتھر بس۔ دَپان جناب زینب سلام اللہ علیہا ییٚمہِ ساتہٕ وٲژ، آلو دیُتُن نجف کُن، دیُتُن واپس۔ ادٕ جی فیاض نجف کُن بیٖب زینب۔ او بابہٕ غمخوار۔ اَسہِ چھِ ظٲلِم پامہٕ دِوان۔ او بابہٕ ناچار۔ عزیزو، أسۍ دورِ دورِ پھِروان۔ ؤنِو نا غمخوارو۔ ولو بابہٕ۔ کورِ مالیو، کورِ مالیو، توسل کٔرِو۔ اَسہِ چھِ بابو دورِ دورِ پھِروان۔ ؤنِو نا لیٚرِ غمخوارو، ولو بابو۔ سوٗرا بنیا، سوٗرا بنیا۔ کیٛازِ ییٚلہِ جناب زینب کٔڑٕکھ، بے پردٕ ٲس نا جناب، بے نقاب ٲس نا۔ بے نقاب ٲس جناب زینب سلام اللہ۔ مگر کیٛاہ کوٚرُن؟ تٔمۍ ووٚن رویس سوٗر۔ جناب زینب۔ بابو، اَسہِ چھِ ظٲلِم دورِ دورِ پھِروان۔ ؤنِو نا لیٚرِ غمخوارو، ولو بابا۔ واللہ، واللہ، کباب چھِ کران مِس۔ بابو، اَسہِ چھِ ظٲلِم دورِ دورِ پھِروان۔ غمخوارو ولو بابا۔ زنجیٖر ٲسۍ نا کٔرِتھ جناب زینب؟ معصوٗمن ٲسۍ نا زنجیٖر کٔرِتھ؟ بابو، کرہاو اتھ بُیہِ سۭتۍ ستھٕر وٕچھے۔ اللہ اکبر۔ کاکا کورِ مولانا، تۄہہِ دِمو بہٕ قسم، اُستاد روٗزِو، اگر تۄہہِ یہِ چھُ حباب یِوان، کُنہِ جایہِ چھِ یِوان پھٹنہٕ سۭتۍ جناب زینب۔ بابو، کرہاو اتھ بُیہِ سۭتۍ ستھٕر بُتھے۔ ؤنِو، کرہاو اتھ بُیہِ سۭتۍ ستھٕر بُتھے۔ ؤنِو نا خاردارو، تِمن تہِ چھِ کٔرمٕتۍ زنجیٖر۔ پننہِ أچھِ سۭتۍ، پننہِ أچھِ سۭتۍ دِمو تصدیٖق جناب زینبس۔ کرہاو اتھ بُیہِ سۭتۍ ستھٕر۔ خاردارو، تِمن تہِ چھِ کٔرمٕتۍ زنجیٖر۔ مرُن نہ چھُنہٕ سار تھاوان۔ مرُن نہ چھُنہٕ سار تھاوان۔ ییٚلہِ اَسہِ پَنُن کانٛہہ مَران چھُ، اَتھ منٛز چھِ أسۍ پان ماران۔ اللہ اکبر، دُنیا چھُ علی اکبر۔ جوان چھُنا ییٚتہِ مجلِس منٛز۔ چھُنا علی اکبر کَرُن یاد۔ کرہاو اتھ بُیہِ سۭتۍ ستھٕر۔ زنجیٖر خاردارو، تِمن تہِ چھِ کٔرمٕتۍ زنجیٖر۔ اکھ ہا گٔے بۄچھِ، اکھ گٔے مرثی بۄچھِ، بیٛاکھ گٔے بتہٕ بۄچھِ۔ مگر أسۍ ہا وَدو جنابِ زینب سۭتۍ۔ أسۍ نیروا قبرو منٛزٕ بیٚیہِ؟ پتہٕ وَدو جنابِ زینب سۭتۍ مُصیٖبت۔ کرہو اتھوٕے سۭتۍ ستھ۔ یِمن تہِ چھِ کٔرمٕتۍ زٔمیٖن۔ اللہ تعالیٰ مہ واتنٲیِن کُنہِ غمس منٛز۔ صرف غمہِ سۭتۍ چھُ شوٗدان کرنس۔ کرہو اتھوٕے سۭتۍ ستھ۔ خاردارو، تِمن تہِ چھِ کٔرمٕتۍ زنجیٖر۔ اللہ تعالیٰ دِیٖنو صبر جمیل۔ بابو، کورٮ۪ن مُشکِلا آے پیش میانہِ بابو۔ کرہو اتھوٕے سۭتۍ ستھ۔ خاردارو، تِمن تہِ چھِ کٔرمٕتۍ زٔمیٖن۔ صبرا صبرا دٔریا چھو امام تہِ۔ کانٛہہ عٲب کٔرۍزٮ۪ن۔ یاد أنۍزِ امام سُنٛد تِم ییٚتی۔ ییٚلہِ پرٛاران ٲسۍ تریش، یہِ سا کھاکھ۔ دٲیرس منٛز گژھِ ضروٗر، ییٚمہِ ساتہٕ مجلس آسہِ نا کُنہِ جایہِ برپا کرٕنۍ، ضروٗر گژھِ کھاکھ تھاوٕنۍ۔ یہِ چھِ کانٛگرِ منٛزٕے دیُن سوٗر چھُ، سُہ جٲیِز۔ تہٕ وٕچھِو۔ تۄہہِ چھو بیٚیہِ أمۍ سٕے جنابِ زینب۔ یِمن یتیٖمن ہُنٛد چھو تُہۍ تسلی دِمو یِمن یتیٖمن۔ مگر یاد کرو امام سُنٛد تہِ۔ دَپان ییٚلہِ بہٕ ذوالجناح واپس آو خٲمہٕ گاہ، لۄکٕٹۍ لۄکٕٹۍ معصوٗم درٛاے پَنُن پَنُن کلاس ہٮ۪تھ۔ دوٚپُکھ، شاید بابن أنۍ ترٛیش۔ کیٛاہ چھِ وَنان یِم معصوٗم؟ اے ذوالجناح، چھی سوالِ خدا۔ جناب سکینہ ناو تُلہِ نَرِ۔ کیٛاہ وَنان جناب سکینہ؟ اے ذوالجناح۔